السلام علیکم ورحمۃ اللہ وبرکاتہ۔ جزاک اللہ بالخیر۔ اللہ تعالیٰ ہس کُن حمد و ثنا، ییٚمۍ پاک پروردگار عالمینن اسہِ آز بیٚیہِ اکہِ لٹہِ تُہنٛدِس خدمتس اندر یِنُک توفیق بخش۔ تہٕ بیٚیہِ ٲسِن لاتعداد لاشمار تعریف و تمجید آقائے نامدار، شہنشاہ کائنات، سرور کائنات جناب محمد عربی صلی اللہ علیہ وسلم سٕنٛدِ ذاتِ مبارکس پٮ۪ٹھ حق، یعنی وسیلہ چھِ تمام دنیا میلیو، یہِ عظمت وول جمعۃ المبارکہ میلیو، سۄ چھِ اکٕے ذات، سۄ گٔے ذاتِ مبارک جناب محمد عربی صلی اللہ علیہ وسلم۔ تہٕ بہرحال، آز چھُ اَسہِ سُہ عظمت وول رٮ۪تھ اکھ چلان، یتھ رٮ۪تس أسۍ ونان ماہِ رجب۔ یہِ چھُ سُہ عظمت وول رٮ۪تھا، یتھ اندر سٲنِس تاجدارس کوٚر پانے سال پروردگارن۔ کٔمۍ کوٚر سال؟ پروردگار چھُ سٲنِس نبیَس سال کران، دعوت کران، میانہِ محبوب، آز أنۍتو سٲنِس دربارس اندر تشریف۔ کُس دعوت کران؟ پروردگار دعوت کران آز یتھ رٮ۪تس اندر سٲنِس نبیَس، دپان چھُ، سانہِ محبوب، تلہٕ حض ؤلِو ؤلِو تشریف کوٚت؟ رب سٕنٛدِس دربارس اندر۔ لیکن بہٕ کرٕ آز کینٛہہ گُزٲرِشات یتھ معراج النبی صلی اللہ علیہ وسلمس متعلق۔ تہٕ انشاءاللہ اُمید چھم تُہۍ تہِ بوٗزِو غورٕ سان انشاءاللہ۔ یہِ ییٚلہِ أسۍ امیُک ناو چھِ بوزان، اتھ چھِ ونان معراج۔ کیٛاہ چھِس ونان؟ بہٕ تُلہٕ انشاءاللہ سٹاپ پٮ۪ٹھٕے یہِ۔ اتھ چھِ أسۍ ونان معراج۔ بولیے، معراج۔ ییٚلہِ أسۍ معراجُک معنی چھِ وٕچھان، اَمِچ ذِکر چھا پروردگارن قرآنِ مقدسس اندر کٔرمٕژ کِنہٕ نہٕ؟ بیٚیہِ تھٲیزیو بیٛاکھ چیٖز یاد، میٲنِس نبیَس آیہِ ترٛےٚ بٔڑۍ معجزٕ عطا کرنہٕ۔ کٔژ؟ ؤنِو سٲری۔ ترٛےٚ بٔڑۍ معجزات۔ تِمن اندر چھُ اکھ بوٚڑ معجزات، سُہ گوٚو معراج النبی صلی اللہ علیہ وسلم۔ لیکن سٲری نبی یِم آیہِ، آدم علیہ الصلوۃ والسلام سٕنٛدِ پٮ۪ٹھٕ عیٖدس تامتھ یِم نبی آیہِ، یِمو کوٚر معراج، یِمو کوٚر ساروٕے، لیکن ساروٕے کوٚر معراج پننہِ پننہِ شان مطابق۔ ییٚمِس ییٖژاہ شان چھِ، تٔمۍ کوٚر تَمے آیہِ معراج۔ ساروٕے نبیَن ہٕنٛدِ کھۄتہٕ شان وول کُس نبی؟ چھُنہٕ حض سونُے نبی؟ سٲنۍ نبیَن کوٚر ساروٕے ہٕنٛدِ کھۄتہٕ بہتریٖن معراج۔ کیٛاہ کوٚرُن؟ سُہ رٮ۪تھ اوس یِہوٚے رٮ۪تھ، یتھ اندر سون نبی چھُ معراجس اندر گژھان، تشریف نِوان لامکانس اندر۔ یتھ قرآنن بیان کوٚر، ثم دنا فتدلى فكان قاب قوسين أو أدنى۔ قرآن مقدس گواہ۔ لیکن أسۍ وٕچھہاو یہِ معراج کیٛاہ گوٚو۔ اَسہِ چھِ واریاہ اعتراض کران پتہٕ، ہے نعوذ باللہ، سٲنۍ نبیَن حض کوٚر معراج لیکن خوابس اندر۔ چھِنہ واریاہ ونان؟ بہٕ وَنہٕ تۄہہِ اکھ نۄختہٕ اکھ ییٚتٮ۪ن۔ اگر تۄہہِ بہٕ وٕنۍ وَنہٕ، ہے مےٚ حض وٕچھ خواب، خوابس اندر ہسا اوسُس بہٕ پاکستان کِنۍ پھیران، بہٕ حض اوسُس سعودی عربہٕ کِنۍ پھیران۔ بہٕ ییٚلہِ صُبحن بیدار گوس، بہٕ حض اوسُس پننِس بسترس منٛز۔ تۄہہِ منٛز چھا کانٛہہ اکھا یُس اعتراض کرِ؟ کریا کانٛہہ اعتراض؟ گویا کہ خوابس چھُنہٕ اعتراض، یہِ چھُ ممکن۔ لیکن ییٚلہِ میون نبی معراجُک اعلان کران، اتہِ چھِ اعتراض کرن وٲلۍ کھڑا گژھان۔ کیازِ اعتراض گژھِ نہٕ خوابس پٮ۪ٹھ۔ نبی چھُ اعلان کران، مےٚ ہسا کوٚر معراج، لیکن مےٚ کوٚر نہٕ معراج خوابس اندر کینٛہہ۔ تاجدارن چھِ خوابس اندر تہِ کینٛہہ معراج کٔرمٕتۍ، لیکن ییٚمہِ معراجٕچ بہٕ ذِکر چھُس کران، یہِ معراج کوٚر نہٕ تاجدارن خوابس اندر، بلکہِ گٔے تاجدار جسم و روح، روح ہٮ۪تھ تہِ جسم تہِ۔ کیٛاہ گٔے؟ روح تہِ تہٕ جسم ہٮ۪تھ معراجس۔ تَمی معراجٕچ ذِکر چھُس بہٕ تُہنٛدِس خدمتس اندر یژھان بیان کرُن۔ تہٕ لفظ وٕچھو وٕچھو أسۍ معراج کیٛاہ؟ بولیے، یِم پوینٹ لگنو تۄہہِ ضروٗرت۔ ییٚلہِ أسۍ معراجس کُن لفظ تراوان، میٖم، عین، را، الف تہٕ جیم، یہِ کیٛاہ بنیو؟ ییٚلہِ أسۍ یِمن لفظن غور کران، میٖمس دپان، میٖم، اَسہِ وَنکھ نا چانہِ وننُک مطلب کیٛاہ؟ دپان، میٖم مطلب گوٚو مُلاقات۔ بولیے، میٖم مطلب کس سۭتۍ؟ خۄدایس سۭتۍ۔ میٖمُک مطلب، اَمہِ پتہٕ کیٛاہ؟ عین۔ عینُک مطلب عرشس پٮ۪ٹھ۔ کتہِ حظ گوٚو؟ عرشس پٮ۪ٹھ۔ لیکن را، راہُک مطلب راتھ کیُتھ۔ کر گوٚو؟ الف، الفُک مطلب سۭتۍ اوس سیدنا جبریل علیہ السلام۔ الفُک مطلب اللہ تعالیٰ سۭتۍ۔ الفُک مطلب، راہُک مطلب جیم لاسٹس۔ جیمُک مطلب جبریل علیہ الصلوۃ والسلام اوس سۭتۍ۔ یعنی اَسہِ چھُ لفظِ معراجی وَنان، میون نبی ہسا درٛاو گرِ، جبریل علیہ الصلوۃ والسلام اوس سۭتۍ، تِم کھٔتۍ عرشس پٮ۪ٹھ، عرشس منٛز ٲسۍ راتھ کیُتھ، لیکن معراجس اندر ملاقات کران ذاتِ پاکِ حضرت اللہ جل شانہ سۭتۍ۔ لیکن وۄنۍ چھِ اَسہِ کینٛہہ اعتراض گژھان۔ ہے، اَسہِ ؤنِو، أمۍ تاجدارن کیٛازِ کوٚر یہِ معراج؟ ؤنِو، چھا سوال؟ کیٛازِ کوٚرُن؟ کیٛاہ ضروٗرت پیٚیہِ سٲنِس نبی تاجدارس معراج کرنٕچ؟ کیٛاہ ضروٗرت پیٚیہِ سٲنِس نبیَس آسمانن ہُنٛد سفر کرنُک؟ کیٛاہ ضروٗرت پیٚیہِ سٲنِس تاجدارس آسمانن ہُنٛد سیر کرنُک؟ کیٛاہ نبی ہیٚکہِ ہے نا، رۄب ہیٚکہِ ہے نا تاجدارس دیٖدار دِتھ بۄنہٕ کنہِ تہِ؟ ہیٚکہِ ہس نہ حظ؟ ییٚلہِ رۄبس ہاوُن آسہِ پنُن دیٖدار کٔمِس؟ بولیے، تاجدارس ییٚلہِ دیٖدار آسہِ ہس ہاوُن، سُہ ہیٚکہِ ہے نا زٔمیٖنس پٮ۪ٹھ ہٲوِتھ؟ لیکن یہِ ضروٗرت کیٛاہ پیٚیہِ تاجدار معراجس کھالنٕچ؟ اتھ چھِ علماء کرام واریاہ نۄقطہٕ بیان کران تہٕ کینٛہہ گُزٲرِشات کرٕ بہٕ تُہنٛدِس خدمتس اندر۔ سۄ گٔے اول۔ گۄڈٕنِچ حکمت ٲس یہِ زِ نبی تاجدارن کوٚر معراج امہِ موٗجوٗب، ییٚلہِ پروردگارن زٔمیٖن تہٕ آسمان بنٲو۔ کیٛاہ بنٲوٕن؟ ہے ؤنِو حظ۔ زٔمیٖن تہٕ دپان آسمانن لٲج زٔمیٖنس سۭتۍ مناظرٕ کرُن۔ دوٚپنس، زٔمیٖن، ژےٚ چھے پتہ؟ ہے، ژٕ بنٲوٕکھ پروردگارن، ژٕ چھکھ پستہٕ، بہٕ چھَس اعلیٰ مقامس پٮ۪ٹھ۔ یہِ کُس وَنان؟ آسمان دَپان، بہٕ چھُس اعلیٰ۔ زٔمیٖن دَپان، ژٕ چھَکھ پستہٕ۔ زٔمیٖن گٔے خاموشی۔ زٔمیٖن پھِر واپس۔ دوٚپنَس، آسمان، ہے، مےٚ منٛز چھِنہ یِم پہاڑ وغیرہ، ژےٚ منٛز کَتہِ چھِ یِم؟ آسمان پھِر واپس۔ دوٚپنَس، مےٚ منٛز چھِنہٕ پہاڑ کینٛہہ، لیکن مےٚ منٛز چھِ تارک۔ مےٚ وَن، ژےٚ منٛز کَتہِ چھِ یِم؟ مےٚ وَن، ژےٚ منٛز؟ لیکن زٔمیٖنَس منٛز ما چھِ تارک؟ زٔمیٖن چھِ وَنان، دوٚپنَس، مےٚ منٛز چھِ آب، دٔریاو، ناگ، ژےٚ منٛز کَتہِ چھِ یِم؟ دوٚپنَس، مےٚ منٛز چھِنہٕ یِم کینٛہہ، لیکن مےٚ منٛز چھِ زوٗن تہٕ آفتاب۔ ییٚلہِ زٔمیٖن تہِ پَنٕنۍ وِوٕز وَنان، آسمان تہِ پَنٕنۍ وِوٕز وَنان، آسمان پھِر لاسٹَس، دوٚپنَس، زٔمیٖن، اگر ژےٚ منٛز سورُے چھُ، لیکن یاد تھاو، ژےٚ چھُے پَتہ، مےٚ منٛز چھِ بُلندی، ژےٚ منٛز چھَنہٕ یہِ بُلندی۔ اللہ، مےٚ منٛز چھِ بُلندی، ژےٚ منٛز چھَنہٕ یہِ بُلندی۔ دَپان زٔمیٖنَن کٔر خاموشی۔ زٔمیٖن گٔے خاموش۔ دوٚپنَس، بلکہِ آز چھے زٔمیٖن وۄنۍ مُناظرٕ ہاران، بلکہِ اعلیٰ چھُ وۄنۍ آسمانٕے، بُلندی چھِ آسمانسٕے، زٔمیٖن ہُنٛد کھۄتہٕ رُتبہٕ چھُ آسمانسٕے۔ لیکن وقت بنیو، وقت ووت تاجدارن ہُنٛد تشریٖف۔ کٔمۍ؟ ییٚلہِ سٲنۍ نبیَن تشریٖف اوٚن، زٔمیٖنَن لوگ یورے آز چیلنج کرُن آسمانَس۔ دوٚپنَس، آسمان، کینٛہہ ٹایما برونٛٹھ اوسُتھ ژےٚ مےٚ سۭتۍ مُناظرٕ کوٚرمُت، تَمہِ ساتہٕ ٲس زٔمیٖن ہاریمٕژ ژےٚ سۭتۍ مُناظرٕ۔ وَل سا، کر سا آز مُناظرٕ۔ اچھا، دوٚپنَس، مےٚ وَن سا، ژےٚ منٛز کیٛاہ؟ ژےٚ منٛزَے سۄے زٔمیٖن، ژےٚ منٛزَے تِمَے کُلۍ، ژےٚ منٛزَے سُے آب تہٕ دٔریاو۔ مےٚ وَن سا، ژےٚ منٛز چھُے کیٛاہ؟ دوٚپنَس، آسمان، ژےٚ چھُے اعلیٰ مقام، ژےٚ چھے بُلندی ضروٗر، ژےٚ چھُے آفتاب ضروٗر، ژےٚ چھے زوٗن تہٕ تارک ضروٗر اَتھ منٛز۔ لیکن مےٚ وَنَکھ نا، ییٚمِس آمِنہ ہیٚرِ سٕنٛدِس لالَس ہیوٗ جانانہ چھُ یا ژےٚ؟ یُتھ مےٚ زٔمیٖنَس منٛز نبی تاجدارَس ہیوٗ شان وول، عظمت وول پیغمبرِ خۄداے چھُ، مےٚ وَن، چٲنِس آسمانَس منٛز چھا یُتھ کانٛہہ؟ از گوٚو آسمان خاموش۔ از چھُنہٕ آسمانس کٕہٕنۍ تہِ جواب میلان۔ آسمانن کوٚر زٔمیٖنس سۭتۍ مناظرٕ، دوٚپنس، بلکہِ از چھُ وۄنۍ آسمانٕے مناظرٕ ہاران۔ اتی چھُ آسمان التجا کران پروردگارس۔ دوٚپنس، ربا، آسہِ نا وۄنۍ میٲنِس نصیٖبس تہِ؟ تھایکھ نا وۄنۍ میون یہِ دُعا تہِ قبوٗل؟ زٔمیٖنَنے وۄنۍ پامہٕ لاجِم دِنہِ، زٔمیٖنَے چھَم دَپان، ژےٚ منٛز چھُنہٕ یُتھ تاجدارا کٕہٕنۍ، یُتھ میٲنِس یَتھ زٔمیٖنَس منٛز چھُے نبی تاجدار، آسمان کیٛاہ گژھی؟ دوٚپنَس، کرناوِ ہا نا وۄنۍ اکھ سیرا یہِ آسمانن کِنۍ تہِ۔ یہِ آسمان تہِ کرِ ہے یِمن پایہِ مُبارکن بوسہٕ۔ یہِ آسمان تہِ دی ہے یِمن پایہِ مُبارکن ہٕنٛز زیارت کرِ ہے آسمان۔ دپان رب ییٚلہِ آسمانن دُعا کوٚر نا، دوٚپنس، آسمان، وَلہٕ وۄنۍ روز خۄش۔ از کوٚرُے دُعا قبوٗل پروردگارن۔ یِہوٚے ٲس سۄ 24ہِم راتھ، یِہوٚے رٮ۪تھ اوس چلان، آسمان سُنٛد یِہوٚے دُعا گوٚو قبوٗل پروردگارن۔ سوٗز جبریٖل علیہ الصلوۃ، دوٚپُن میٲنِس محبوٗبس، میانہِ محبوٗب، وَلہٕ حظ کر حظ از آسمانن ہُنٛد سیر۔ تٔمۍ سُنٛد دُعا گوٚو قبوٗل۔ آسمانن ہُنٛد دُعا گٔے اکھ حکمت۔ کٔژ؟ علماء کرام چھِ واریاہ لیکھان۔ مےٚ چھُ ارادٕ انشاءاللہ یتھ ؤریس منٛز بوزناو بہٕ تۄہہِ تفصیٖلی بیان زِ کمہِ آیہِ کوٚر تاجدارن معراجُک سفر یورٕ تہِ تہٕ اورٕ تہِ کمہِ آیہِ کوٚر یِمو سفر۔ اتھ لگن کینٛہہ جمعہ علاوٕے پہن تہٕ انشاءاللہ تُہۍ کٔرِو سُہ برداشت۔ اگر ماہ رمضان المبارکس بعد تہِ آسہِ بیان چلان، لیکن انشاءاللہ معراج النبی بوزناو بہٕ تۄہہِ تفصیٖلی۔ اُمہِ ہانی سٕنٛدِ گرٕ پٮ۪ٹھ کِتھ کٲٹھۍ نیوٗ تشریٖف، آسمانن ہُنٛد سفر، تتہِ سدرۃ المنتہیٰ، تمہِ پتہٕ لامکانس، تورٕ کمہِ آیہِ آیہِ واپس، ییٚلہِ بیٚیہِ وٲتۍ بسترِ مبارکس اندر۔ علامہ اقبال کران بیان، دپان بستر اوس گرمٕے، زنجیٖر ٲس ہِلنٕے۔ دروازس زنجیٖر ٲس نا، سۄ ٲس ہِلنٕے، بستر اوس گرمٕے، ییٚلہِ نبی تاجدارن تشریٖف اوس واپس اوٚنمُت۔ گۄڈٕنیُک ریٖزن بوٗزوا، دوٚیِم ریٖزن، ییٚمہِ ساتہٕ نبی تاجدارن یہِ معراجُک ؤری آو، تَمہِ ساتہٕ ٲس اُمہِ مُبارک سٲنِس نبی تاجدارس 51 ؤری تہٕ 6 رٮ۪تھ۔ 51 ؤری تہٕ 6 رٮ۪تھ۔ تِم گٔے نبوتُک اوس 21ہِم ؤری تہٕ 6 رٮ۪تھ چلان، ییٚمہِ ساتہٕ تاجدارن یہِ معراجُک موقعہٕ میلیوس۔ لیکن أتھۍ ؤریَس اندر آو تاجدارس کینٛہہ واقعات پیش۔ کیٛاہ واقعہ آیہِ؟ تاجدارس ٲس پنٕنۍ شریٖک حیات سٮ۪ٹھاہ محبت کران، ییٚمِس ناو اوس خدیجہ۔ دپان ییٚلہِ تاجدارس یہِ محبت ٲس کران، یِہوٚے اوس ؤری۔ أتھۍ ؤریَس اندر کوٚر انتقال پرملال کٔمۍ؟ خدیجہ۔ ییٚلہِ أمۍ خدیجہ الکبریٰ ہن انتقال کوٚر، ٲخٕر تاجدار سٕنٛز شریٖک حیات ٲس، وفادار شریٖک حیات، دِلہِ مُبارکس آو تھوڑا غم۔ پیٚیہِ نا؟ شریٖک حیات ییٚلہِ دُنیا منٛز نیرِ، أمِس یی نا دِلس اندر، یی نا شریٖک حیات کٲنٛسہِ ہُنٛد غم؟ فرماوان، میٲنِس محبوٗبس چھُ یِہوٚے غم دِلس اندر۔ کینٛہہ ٹایما گژھان أتھۍ ؤریَس اندر، تاجدارس اوس پنُن پِتٕر سٮ۪ٹھاہ محبت کران، تس اوس ناو ابو طالب۔ دپان، أمۍ ابو طالبن تہِ ترٛوو أتھۍ ؤریَس اندر دُنیا۔ میٲنِس محبوٗبس گوٚو یتھ دِلہِ مُبارکس بیٚیہِ ہن غم۔ میٲنِس محبوٗبس گوٚو دِلہِ مُبارکس بیٚیہِ ہن غم۔ تاجدارن کوٚر ارادٕ، دوٚپُن، چھُنا صلاح بہٕ ترٛاوٕ یہِ مکہٕ ییٚتی، بہٕ نیرٕ طائفہٕ کٮ۪ن لُکن دِمہٕ بہٕ دعوت۔ ییٚلہِ بہٕ توٚت دعوتس گژھٕ، تِم کرن تتہِ محبتُک اظہار، تِم کرن تتہِ لولُک اظہار۔ دٮ۪و مےٚ یہِ غم گژھِ تھوڑا دوٗر دِلہٕ پٮ۪ٹھ۔ واللہ، میون نبی نیران طائفہٕ کٮ۪ن تِمن، طائفہٕ کٮ۪ن جوانن دعوت دِنہٕ خٲطرٕ، ہتا جوانا بوٗزِو، قولوا اللہ، قولوا لا الہ الا اللہ۔ لیکن ییٚلہِ میٲنِس نبیَس دِلہِ مُبارکس غم آسہِ ہے، مےٚ ؤنِو تاجدار سُنٛد دِلہِ مُبارک کیٛاہ آسہِ ہے وَنان؟ غم چھُ دِلہِ مُبارکس اندر۔ خدیجۃ الکبریٰ چھِ شریٖک حیات چھِ دُنیا ترٛاوان، پِتٕر چھُ دُنیا ترٛاوان، میون نبی نیران۔ یِہوٚے غم مِٹاونہٕ خٲطرٕ طائفہٕ جوانن۔ ییٚلہِ توٚت ووت، تتہِ لوگُن تِمن دیٖنٕچ دعوت دِنۍ واللہ، لیکن بدنصیٖبی تِم جوان آیہِ تورٕ کنہِ ہٮ۪تھ۔ تِم چھِ تورٕ میٲنِس محبوٗبس کنہِ بران، تِم چھِ تورٕ بُرٕ بلہٕ ونان، تِم چھِ تورٕ میٲنِس محبوٗبس لیٚکہٕ کران۔ دپان تاجدارس چھُ یہِ غم ہُران۔ ییٚلہِ غم ہُریو، میون محبوٗب چھُ برٛونٛہہ پکان۔ اتی چھُ دِلس اندر سونٛچان، ہے، مےٚ اوس ہمدرد اکُے شریٖک حیات، تٔمۍ ترٛوونم دُنیا۔ امہِ بعد اوسُم پنُن ہمدرد پِتٕر ابو طالب، تٔمۍ ترٛوونم دُنیا۔ وۄنۍ گٔیاوُس یِمن طائفہٕ کٮ۪ن لُکن وننہٕ خٲطرٕ، تلا تُہی بٔنۍتو میٲنۍ مددگار، تلا تُہی مٲنۍتو رسوٗلِ تاجدار سٕنٛز کتھ۔ لیکن تِم چھِ تورٕ کنہِ بران، تِم چھِ تورٕ بُرٕ بلہٕ ونان۔ میٲنِس نبیَس چھُ یِہوٚے 27 راتھ یِوان، راتس اندر کتہِ یی آرام؟ میون نبی چھُ أتھۍ غمس اندر مُبتلا۔ میون تاجدار چھُ أتھۍ غمس اندر، یِہوٚے غم چھُ دِلس اندر میٲنِس محبوٗبس۔ لیکن یارس کتہِ گژھِ یارٕ سُنٛد برداشت؟ ییٚلہِ أکِس یارس چھُ کینٛہہ تکلیٖف آسان، بیٛاکھ یار چھُ دپان، "وَلہٕ آز دِمو پہلگام کُن نظر، وَلہٕ آز دِمو فلٲنی باغس کُن اَتھ نظر۔" أمِس چھُ دراصل مقصد یہِ آسان، یہِ گوٚژھ یِمو غمو نِش یہِ راحت میلٕنۍ أمِس۔ میٲنِس پروردگارس کتہِ گژھِ برداشت، ییٚلہِ میون نبی آسہِ آرام ترٲوِتھ، چشمانِ مبارک آسہِ ہن بند، لیکن دِلہِ مبارکس اندر آسہِ سونٛچان، کاش مےٚ تہِ پنٕنۍ شریٖک حیات آسہِ ہے زِندٕ وٕنکٮ۪ن۔ دِلہِ مبارکس اندر آسہِ سونٛچان، کاش آسہِ ہے مےٚ تہِ وفادار پِتٕر زِندٕ۔ دِلہِ مبارکس اندر آسہِ سونٛچان، کاش کرِ ہن تِم طائفٕکۍ تِم جوان وفادٲری۔ یِہوٚے غم اوس میٲنِس محبوٗبس۔ ربس گوٚو نہٕ برداشت۔ جبریل علیہ الصلوۃ والسلامس کوٚرُن حُکم، اے جبریل، تلا جل گژھ میٲنِس محبوٗب سٕنٛدِس خدمتس اندر۔ سُہ چھُ آز اُمہِ ہانی سٕنٛدِ گرِ، تِم نہ چھِی نہٕ آز گرِ تہِ تشریٖف تھٲوِتھ۔ تِم ہا اَمی غمٕکۍ، اَمی غمن پریشٲنین ؤلمٕتۍ۔ تِہنٛدِس دِلس اندر آو یِہوٚے خیال، تلا نیر گژھ آز۔ دوٚپُس، میانہِ محبوٗب، رب چھُے دپان، اَمی موٗجوٗب ہیوٚتھا غم؟ کیٛاہ شریٖک حیات چھُ دُنیا ترٛاوان؟ اَمی موٗجوٗب چھُکھا غم ہٮ۪وان؟ پِتٕر چھُے دُنیا ترٛاوان، طائفٕکۍ چھِی کنہِ بران۔ میانہِ محبوٗب، غم مہ حظ ہیٚیِو۔ تُہُنٛد مددگار پروردگار حظ چھُ وُنہِ محبوٗب۔ میانہِ محبوٗب، آز چھُے رب دعوت کران، وَلہٕ حظ ترٛاو یِم غم أتی، وَلہٕ حظ ترٛاو یِم مُصیٖبت أتی، ترٛاوُکھ حظ یِم طائفٕکۍ تہٕ مکہٕ مدیٖنٕکۍ سٲری أتی۔ میانہِ محبوٗب، وَلہٕ حظ کر حظ آسمانن ہُنٛد سیر، وَلہٕ حظ بہٕ حظ ہاوَے اَتھ جنت۔ وَلہٕ حظ بہٕ حظ ہاوَے اَتھ جنتٕکۍ محلات، بہٕ حظ ہاوَے اَتھ جنتٕکۍ مقامات۔ ییٚلہِ ژٕ تِمن ہُنٛد نظرانہٕ کَرکھ، آسمانن ہُنٛد سیر کَرکھ، میانہِ محبوٗب، یہِ غم حظ مِٹہِ سورُے۔ یِہوٚے غم گوٚو نہٕ برداشت پروردگارس، دوٚپنس، ترٛاوُکھ یِم سٲری أتی، وَلہٕ آز آسمانن ہُنٛد سفر کرنہٕ خٲطرٕ، وَلہٕ کر آز پروردگار عالمین سُنٛد دیٖدار۔ یہِ اوس دوٚیِم ریٖزن اَمیُک۔ کٔژِم ریٖزن؟ گویا کہِ زٕ ریٖزن سپدے۔ اکھ اوس آسمان طمع کران زِ تاجدار گوٚژھ یپٲرۍ سفر کرُن۔ دوٚیِم چیٖز اوس میٲنِس نبیَس اَتھ ؤریَس اندر غم۔ میون نبی چھُ تَوٕ موٗجوٗب رب دپان أمِس، وَلہٕ سا کر آز سفر آسمانن ہُنٛد۔ تہٕ ترٛیٚیِم تھٲیزیو یاد، نُزہت المجالس چھِ گواہ۔ فرماوان، پروردگار عالمینن کوٚر، تاجدارن کوٚر نا بیان، فرمووُن، بہٕ چھُس اکھ آیینہ، شیٖشہٕ اکھ۔ ییٚلہِ ابو بکر یِوان، ابو جہل یِوان، دپان، میانہِ محبوٗب، نعوذ باللہ، میانیو چشمو نہ حظ تُہۍ ہیوٗ بدصوٗرتٕے کانٛہہ وٕچھمُت۔ نبی چھُ دپان، صدقت، پوٚز ووٚنُتھ۔ چانیو چشمو چھُنہٕ مےٚ ہیوٗ بدصوٗرت۔ اتی گوٚو سیدنا صدیق اکبر کھڑا۔ یارِ غارس کتہِ گژھِ برداشت، وفادارس کتہِ گژھِ برداشت؟ سیدنا صدیق اکبر گوٚو کھڑا، دوٚپنس، میانہِ محبوٗب، میانیو چشمو نہ حظ چھُنہٕ تُہۍ ہیوٗ رُتُے کانٛہہ وٕچھمُت۔ کٔرِن دۄنوَے چیٖز ادا۔ جواب دِوان ابو جہلس، لیکن تعریف کران سٲنِس تاجدارس۔ نبی دپان سیدنا صدیق اکبرس، فرمانس، اے صدیق، صدقت، تُہۍ تہِ چھِو پوٚز ونان، لیکن یار گٔے خراب۔ دوٚپُس، محبوب، دُنیاہس اندر حض چھُ کانٛہہ آسان، یا آسہِ بدصوٗرتٕے یوت، نتہٕ آسہِ خوٗبصوٗرتٕے یوت۔ تُہۍ حض ابو جہل دپان بدصوٗرت، نعوذ باللہ، أمِس چھُ ونان پوٚز ووٚنُتھ۔ ییٚمہِ یورٕ گوٚو سیدنا صدیق اکبر کھڑا، یہِ دپان خوٗبصوٗرت، أمِس چھُ دپان پوٚز ووٚنُتھ۔ محبوب، راز کیٛاہ؟ تاجدارن کوٚر بیان، فرمانکھ، دراصل چھُس بہٕ آیینۂ مصطفیٰ، بہٕ چھُس اکھ شیٖشہٕ اکھ، یُس یتھ شیٖشس کُن وٕچھان، جیسا ہوتا ہے ویسا ہی دکھتا ہے۔ یُتھ کانٛہہ آسان چھُ، سُہ چھُ تیُتھُے اَتھِ یِوان۔ اور تو آپ سن لینا، یہِ ابو جہل، یہِ تاجدار چھُنہٕ بدصوٗرت، بلکہ ابو جہل چھُ پانے بدصوٗرت۔ جب آئینۂ مصطفیٰ میں دیکھا تو بدصورت ہی بدصورت نظر آیا۔ لیکن سیدنا صدیق اکبر، یہِ چھُ عظمت وول پانے، یہِ چھُ شان وول پانے، یہِ چھُ نوٗرٕ بوٚرُت پانے۔ ییٚلہِ آیینۂ مصطفیٰ ہس منٛز وٕچھان، أمِس چھُ اَتہِ نوٗرٕ بوٚرتُے روے مُبارک اَتھِ یِوان۔ یِہوٚے طمع گوٚو پروردگارس۔ دوٚپُن، سٲری ہے دپان، بہٕ تہِ وٕچھٕ ہا پنٕنۍ شکل۔ دوٚپُن، کٲنٛسہِ چھِ خوشی گژھان، سُہ گژھان شیٖشس برٛونٛہہ کُن، سُہ وٕچھان پنُن روے کمہِ آیہِ چھُس۔ ربس گوٚو یِہوٚے طمع، ربس گوٚو پانس حض پانس، ربس گوٚو پانس یِہوٚے شوق۔ دوٚپُن، مےٚ دُنیا بنوو، مےٚ عالم بنوو، مےٚ چرندٕ پرندٕ بنٲے، لیکن پنٕنۍ ذات چھَنہٕ مےٚ وُنہِ زٕہٕنۍ وٕچھمٕژ۔ یہِ وٕچھنہٕ خٲطرٕ چھُنہ شیٖشٕچ ضروٗرت۔ ربن کوٚر اعلان، دوٚپنس، جبریٖل، تَلہ میون یہِ محبوب کھالُن آز آسمان۔ ربا، کرُن کیٛاہ؟ دوٚپنس، ییٚلہِ میون محبوب مےٚ برٛونٛہہ کُن یِیہِ، رب وٕچھِ محبوبس کُن، اَتہِ یی مےٚ پننی ذات اَتھِ۔ مےٚ چھُ یہِ طمع، بہٕ تہِ وٕچھِ ہا پنٕنۍ ذات، مےٚ چھُ یہِ طمع، بہٕ تہِ وٕچھِ ہا پنٕنۍ شان۔ اَمہِ موٗجوٗب کوٚرنو پروردگارن میون نبی تاجدار آسمانن ہُنٛد سفر، لامکان سدرۃ المنتہیٰ برٛونٛہہ۔ کرنووُن پنُن دیٖدار، کرنووُن پنُن دیٖدار۔ تہٕ یِم ٲسۍ ترٛےٚ وجہ۔ ژوٗرِم وجہ چھِ علماء کرام بیان کران، فرماوان، ییٚلہِ پروردگار عالمیٖنن اِنسان تہٕ فرشتہٕ بنٲے، کٕم؟ ییٚلہِ اِنسان تہٕ فرشتہٕ بنٲیِن، اَتی چھِ اِنسانن اندر تاجدارس سوزان۔ لیکن فرشتہٕ ییٚلہِ وٕچھان، یہِ نبی تاجدار چھُ اِنسانن اندر، زٔمیٖنس اندر، یہِ یِمنٕے نماز پرناوان، یہِ یِمنٕے خطاب کران، یہِ یِمنٕے وعظ پران، یہِ یِمنٕے جہاد ہیٚچھناوان، یہِ یِمنٕے تبلیغ کران۔ فرشتو کٔر پروردگار عالمین سٕنٛدِس دربارس اندر، دوٚپ، ہے سانہِ ربا، یہِ محبوب کیازِ تھوٚوُتھ ژےٚ دُنیاہس اندرٕے ہوت؟ اسہِ فرشتن کُس پرِ وعظ؟ ارے، اسہِ فرشتن کُس ہیٚچھناے؟ اسہِ فرشتن کُس ہیٚچھناے جہاد کیٛاہ گوٚو؟ اسہِ فرشتن کُس کرِ دیٖنٕچ تربیت؟ سانہِ ربا، تلہٕ حض سجاو تہٕ اکھ محفلا اکھ۔ سجایتھ نا آز محفل۔ کتھ کِژھ؟ دوٚپُس، أسۍ گژھو سٲری فرشتہٕ جمع۔ أسۍ گژھو سٲری فرشتہٕ جمع۔ تلہٕ حض کھٲلۍ تو وۄنۍ یہِ نبی تاجدار آز یور دعوتس، اسہِ فرشتن تہِ پرنایہِ ہے نماز۔ فرماوان، یِہوٚے دعا چھُ رب قبوٗل کران۔ یِمنٕے فرشتن ہُنٛد دعا رب قبوٗل کران تہٕ سٲنِس نبیَس دپان، محبوب، ؤلِو کٔرِو آز آسمانن ہُنٛد سفر۔ تہٕ پتہٕ کوٚت واتان؟ ییٚتٮ۪ن خانہ کعبہ چھُ، اَمے آیہِ چھُ آسمانس پٮ۪ٹھ تہِ بیت المعمور۔ کیٛاہ چھُ؟ فرماوان، أتھۍ جگہس پٮ۪ٹھ ٲسۍ سٲری فرشتہٕ پیاران۔ سٲری فرشتہٕ ٲسۍ، تِم ٲسۍ پیاران۔ پیاران کتھ چیٖزس ٲسۍ؟ نبی تاجدارن تشریف۔ ییٚلہِ یِہوٚے راتھ ٲس، ییٚلہِ یِہوٚے راتھ وٲژ، ییٚلہِ یِہوٚے رٮ۪تھ آو، نبی تاجدارن نیوٗ تشریف۔ تشریف نِوان، اَتی چھِ سٲری فرشتہٕ پیاران۔ یِمن فرشتن چھِ خطاب کران، تُہُنٛد تہٕ میون دِلُک قرار جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اَمہِ موٗجوٗب چھُ پروردگار عالمین کیٛاہ کرناوان؟ سٲنِس نبی تاجدارس معراج کرناوان۔ اَمی موٗجوٗب چھُ پروردگار عالمین أمِس تاجدارس معراجس نِوان، معراجُک سفر کرناوان۔ دراصل راز کیٛاہ اوس؟ یِم ٲسۍ ییٖتہن ہٕنٛدۍ دعا، یِم ٲسۍ ییٖتہن ہٕنٛدۍ دعا۔ یِم ٲسۍ یژھان، اگر نبی تاجدار زٔمیٖنس اندرٕے چھِ تشریف تھٲوِتھ، لیکن اکھ دۄہا گژھِ نا وۄنۍ سۄ راتھ یِنۍ، ییٚلہِ راتھ اگر تشریف انہِ، کوٚت؟ بیٛاکھ چیٖز، علماء کرام لیکھان، فرماوان، ییٚلہِ کانٛہہ چھُ سودا کران، اگر وۄنۍ کانٛہہ سودا کرِ، دپہِ، "ہے، بہٕ ہسا دِمے ژےٚ یتھ چیٖزس بدلہٕ فلٲنی چیٖز"، تٔمۍ گژھِ نا سُہ چیٖز آسُن وُچھمُت؟ تیٚلی ونہِ نا سُہ، "بہٕ دِمے ژےٚ یتھ بدلہٕ فلٲنی چیٖز۔" رب دپان میٲنِس محبوبس، "میانہِ محبوب، یِمن مسلمانن کر اعلان، دپُکھ، تُہۍ منٛز یُس اکھ نیک کامہِ کرِ، تس دی پروردگار جنت، تس دی پروردگار، یُس اکھ نہٕ نیک کامہِ کرِ کینٛہہ، تس دی پروردگار جہنم۔" لیکن وۄنۍ زن کریاو کٲنٛسہِ سوال تاجدارس، "میانہِ محبوب، اسہِ ؤنِو نا، یہِ جنت کیُتھ چھُ، یہِ جہنم کمہِ آیہِ چھُ؟" میٲنۍ ربن کوٚر اسہِ بیان، دوٚپنس، "میانہِ محبوب، یِمن مسلمانن سۭتۍ وعدٕ چھُ تھوٚومُت، ؤلِو آز وٕچھِو پنُن سودا گۄڈٕنیتھ۔ وٕچھِو پنُن، وٕچھِو یُس یِمن مومِنن تۄہہِ انعام دِیِو جنت، تمہِ جنتُک سیر کٔرِو۔" کانٛہہ جوان زن گژھِ ہے کھڑا، "میانہِ محبوب، تُہۍ ہے ونان مسلمانس میلہِ جنت، اسہِ ؤنِو جنت کیُتھ چھُ؟" یہِ گژھِ نا وٕچھمُت آسُن؟ میون نبی چھُ گۄڈٕنیتھ یہِ جنت پانہٕ وٕچھان۔ میون نبی چھُ جنت گۄڈٕنیتھ پانہٕ وٕچھان، جہنمُک سیر نبی پانہٕ کران۔ تیٚلہِ چھُ میون تاجدار اعلان پتہٕ کران، لوگو، ہتا یُس ہا تُہۍ منٛز عبادت گُزار بنان، یُس ہا تُہۍ منٛز بندگی کران رب سٕنٛز، تس ہا پروردگار جنت دِوان۔ تتھ جنتس ہا ییٖتیٛاہ دروازٕ، تتھ جنتس ہا ییٚمہِ آیہِ محلات، تتھ جنتس ہا ییٚمہِ آیہِ کمالات۔ لیکن یہِ کرِ سُے بیان ییٚمۍ جنت وٕچھمُت، ییٚمۍ جنت وٕچھمُت۔ اَمے موٗجوٗب پیوٚو پروردگارس میون نبی معراجس کھالُن۔ اَمے موٗجوٗب، کیازِ تُہۍ کٔرِو جنتُک سیر تہِ، تُہۍ کٔرِو جہنمُک سیر تہِ۔ تہٕ یِم ٲسۍ آز کینٛہہ گُزٲرِشات، تِم یِمن ہُنٛد وجہ بنیو معراج۔ یِمو چیٖزو سۭتۍ کرنوو، ییٚلہِ تاجدارس یِم چیٖز ٲسۍ دُعا کران، یِمے حکمت آسہٕ، یِمے حکمت آسہٕ۔ تیٚلہِ آو پروردگار عالمینس حکم، میٲنِس تاجدارس حکم دِنہٕ، میانہِ محبوب، سبحان الذی اسریٰ بعبدہ لیلا من المسجد الحرام الی المسجد الاقصیٰ۔ تہٕ انشاءاللہ بیٚیہِ جمعس پکناوو یِہوٚے معراج النبی صلی اللہ علیہ وسلم موضوع برونٛہہ زِ اَمہِ آیہِ، کَمہِ آیہِ کوٚر پتہٕ تشریف نیوٗ تاجدارن، یِمن آسمانن ہُنٛد سیر کَمہِ آیہِ کوٚرُن۔ تہٕ انشاءاللہ بیٚیہِ جمعس پکناوو تُہنٛدِس خدمتس اندر یہِ موضوع برونٛہہ۔ پروردگار عالمینس منگو، ربا اَسہِ دِ وننہٕ بوزنہٕ کھۄتہٕ عمل کرنُک توفیق۔ ربا از کر سٲنۍ صغیر کبیر گناہ معاف، از کر عالمہٕ کٮ۪ن بیمارن شفا، یِم گرن اندر بیمار تِمن شفا، یِم ہسپتالن اندر بیمار تِمن شفا، یِم لاعلاج بیمار تِمن شفا، یِم زیر نظر بیمار تِمن شفا۔ پروردگارا آسمانی بلایو نِش نجات، ربا زمینی بلایو نِش نجات۔ ربا منگان چھی تراو رحمت باران، یا اللہ تراو رحمت باران، یا اللہ تراو رحمت باران۔ آمین۔ وصلی اللہ علی سیدنا محمد وعلی آلہ وصحبہ اجمعین۔ السلام علیکم۔